السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دُکھ بھرا واقعس متعلق کتھ کرن وٲلۍ، یعنی کشمیٖرٕچ اکھ یوٗٹیوب انفلوئنسر، یہِ اوس ٹِک ٹاک ویڈیو تہِ بناوان، یعنی ٹی وی آرٹسٹ تہِ ٲس، أمِس اوس ناو امبریٖن بٹ، یہِ ٲس بڈگامٕچ روزن وٲج۔ دوستو، أمِس پٮ۪ٹھ گوٚو راتھ اکھ اٹیک، وننہٕ چھِ یِوان أمِس اوس بابتھر تہِ سۭتۍ، بیٚیہِ ٲس یہِ، یِمن پٮ۪ٹھ گوٚو اکھ اٹیک، یتھ منٛز وننہٕ چھِ یِم گٔے واریاہ انجٲرڈ، یِم کٔرِکھ پتہٕ ہاسپٹل شفٹ، یہِ ڈاکٹرو کوٚرُکھ ڈِکلیئر کہِ امبریٖن بٹ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ، یعنی اللہ کو پیاری ہوئی، اللہ اس کو جنت الفردوس عطا کرے۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ لاسٹ ویڈیو کلپ أمۍ سٕنٛدِ۔ ہے پھلوا چھُس منٛز انتظٲری، سٲری حیران بے وفا۔ ہے خوشین میانٮ۪ن تھٲیتم تٲری، سٲری حیران بے وفا۔ افسوس دُنیا، کٲنٛسہِ معلوم سمسار سٲتھی۔ دوستو، یتھ دُنیاہس منٛز چھِنہٕ کٕہٕنۍ تہِ فرشتہٕ، پرٛٮ۪تھ کٲنٛسہِ انسانس چھِ گژھان گُناہ۔ دوستو، أمِس تہِ آسن واریاہ غلطی گٔمٕتۍ، واریاہ گُناہ گٔمٕتۍ۔ وۄنۍ کٔرۍزیو خۄدایس کُن یِہے دُعا کہِ خۄدا کٔرِنۍ أمۍ سٕنٛدۍ سٲری گُناہ معاف، یِم تہِ أمِس غلطی آسن گٔمٕتۍ، تِم کٔرِنۍ خۄدا صٲب معاف، أمِس کٔرِنۍ اعلیٰ مقام جنتس منٛز عطا۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔